بسم الله الرحمن الرحيم گوڑ چھس بہ شروع کران خدائی سین ناو سۭتۍ یُس سٹھا رحم کرون چھو یُس سٹھا مہربان چھو قل اعوذ برب الفلق تہی اسو یا رسول اللہ صلی اللہ علیہ وسلم پانتی پن خاطر پران بیتی اسو کھشناوان یہ پرون کہ پنا چھس منگان صبحکس مالکس من شر ما خلق سارنی مخلوقاتن ہند شر نش ومن شر غاسق اذا وقب بیٚیہِ چھُس خصوٗصاً پناہ منٛگان رٲژ ہِنٛز تٲریٖخی نِشہِ ییٚلہِ سۄ ؤہراونہٕ یِیہِ رٲژ اندر چھُ شرن ہُنٛد احتمال ظٲہری بیٚیہِ چھُس خصوٗصاً پناہ منٛگان تِمن زنانن نِشہِ یِم پنہٕ گنٛڈن پٮ۪ٹھ پھۄکھ دِوان چھِ یعنی سحر کروٕنٮ۪ن زنانن نِش مُراد چھِ تِمن اندر لبید ابن عاصم سٕنٛز کوٗر یا عام سٲہِر زنان بیٚیہِ پرٛٮ۪تھ حسد کروٕنہِ سٕنٛدِس شرٕ نِش ییٚلہِ سُہ حسد کرِ